حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمطيعين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيد الأولين والآخرين، سيدنا ومولانا أبي القاسم محمد ولعنة الدائمة على أعدائهم أجمعين من قيام يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: إن لقتل الحسين حرارة في قلوب المؤمنين لا تبرد أبدا. پروردگار سُنٛد بے پناہ حمد و ثنا، ییٚمۍ اَسہِ توفیق دیُت ذکرِ حسین کرنُک، ییٚمۍ اَسہِ عنایت کوٚر محبت حسین، معرفت حسین، بقا بر عزای حسین۔ پروردگارس کرو دعا، پروردگارا شفیع چھے یِہوٚے مجلس، یِہوٚے ذکر، یِہوٚے محبت، یِہوٚے معرفت حسین۔ شفیع چھِ تِمے کربلٕکۍ شہدا۔ پروردگارا، تمام مومنین مومنات یِم تہِ حب حسین خٲطرٕ فرش عزا چھِ، پننٮ۪ن پننٮ۪ن گرن منٛز، امام بارگاہن منٛز، محلن منٛز، علاقن منٛز، عالمس منٛز بچھاوان، تمامن ہٕنٛدِس جان و مال، ناموس، عزت و آبرو تھاو تِہُنٛد محفوظ۔ پروردگارا، تِمن کر توفیقات خیر عطا، اسہِ تہِ کر توفیقات نیک عطا۔ راہِ حسینس پٮ۪ٹھ پکنُک کر توفیق عطا۔ راہِ زینب کبریٰ سلام اللہ علیہس پٮ۪ٹھ پکنُک کر توفیق عطا۔ پروردگارا، مظلومین جہان، بالخصوص مظلومین غزہ اور تمام جہانٕکۍ مظلومین انسان، تِمن کر فتح و نصرت عطا، آزٲدی و پیروزی کرُکھ نصیب، ظلم ظٲلم کر فنا، امریکایی جنایتکار اسرائیلی غاصب کرُن نیست و نابود، سٲنِس امام سٕنٛدِس ظہوٗرس منٛز کر تعجیل، اسہِ کر تہنٛدٮ۪ن اعوان و انصارن منٛز شمار، صاحب نظر سُنٛد نیاز کر قبول۔ تمام مومنین مومنات یِم تہِ یتھ علاقس منٛز گُزریمٕتۍ چھِ، بالخصوص تازٕ مرحوٗمین، صاحب خانہٕ سٕنٛدۍ اور صاحب نظرٕ سٕنٛدۍ مرحوٗمین، پروردگارا سٲری کرُکھ غریق رحمت۔ سانٮ۪ن مرحوٗمینن سان کرُکھ داخل بہشت، تِہنٛدۍ درجات کر بلند۔ یِم تہِ علماء کرام، ذاکرین پژھخوان اسہِ درمیان ٲسۍ، اسہِ درمیان چھِنہٕ، بالخصوص یتھ علاقس منٛز، محلس منٛز، یِم یوٚتنس یِوان ٲسۍ، مگر از چھِنہٕ اسہِ درمیان۔ پروردگارا، تِمن کر درجات بلند عطا۔ پروردگارا، تِہنٛز قبر کر پُر نور۔ مریض بیمارن کر شفای عاجل عطا۔ اسہِ سارنٕے سٲنۍ حاجات نیک کر روا۔ بر محمد و آل محمد صلوات۔ وقت چھُ واریاہ کم، لہذا وقتٕچ نزاکت مد نظر تھٲیِتھ مقدمہٕ ورٲیی یِمہٕ بہٕ اصلی موضوعس پٮ۪ٹھ۔ یِمن دۄہن منٛز أسۍ از چھِ، یِم زن کربلہُک سُہ اکھ پیریڈ چھُ وٕنکیٚس، یُس زن اکھ سۄ ضروٗرت انسٲنیتٕچ چھِ، یہِ پیغامِ کربلا رٹنہٕ خٲطرٕ، تتھ ضروٗرتس خٲطرٕ کہِ یہِ ضروٗرت کِتھ پٲٹھۍ گژھِ پوٗرٕ، تمیُک اہتمام اوس کوٚرمُت پروردگارِ عالمن۔ تمیُک چارٕ اوس سوٗنٛچمُت پروردگارِ عالمن۔ ییٚلہِ تہِ معاشرٕ کُنہِ جایہِ کُنہِ مُشکِلس منٛز ہٮ۪نہٕ یی، ییٚمہِ ساتہٕ زن معاشرٕ اور سماج، سوسایٹی بربٲدی تہٕ فسادس کُنتھ گژھِ، تمیُک چارٕ اوس پروردگارِ عالمن سوٗنٛچمُت یتھ کائناتس منٛز۔ تِکیازِ پروردگار سُنٛد یۄس تہِ کٲم چھِ آسان، سۄ کٲم چھِ آسان حکمتس پٮ۪ٹھ۔ حکمت گٔے مُراد یہِ کہِ ییٚتہِ نَس زَن تمام اِنسٲنی دٮ۪ماغٕکۍ، اِنسٲنی ذہنٕکۍ یِم تہِ وَر چھِ آسان، یُس تہِ سطح چھِ آسان سمجھنٕچ، کانٛہہ مسلہٕ حل کرنٕچ، ییٚتہِ نَس سۄ فیل چھِ گژھان، تَتہِ نَس چھِ حکمت تہٕ دانٲیی، یُس زَن پروردگار کٲنٛسہِ اِنسانَس عطا چھُ کران، سۄ چھِ کٲم کران۔ لہذا پروردگارن تہِ اوس سُہ چارٕ سوٗنٛچمُت، ییٚمہِ اُمتہٕ خٲطرٕ نہٕ کینٛہہ، بلکہِ تمام اِنسانن ہٕنٛدِ خٲطرٕ۔ کیازِ پروردگار چھُنہٕ فقط اُمتِ رسول اللہُک پروردگار کینٛہہ، یہِ چھُ تمام اُمتن ہُنٛد پروردگار، یہِ چھُ تمام اِنسانن ہُنٛد پروردگار، یہِ چھُ رب العالمین۔ لہذا أمۍ یُس تہِ پیغام سوٗز پننہِ طرفہٕ، سُہ تہِ سوٗزُن تمام عالمیٖنن خٲطرٕ۔ لہذا یُس تہِ نبی بنووُن، بالخصوص ٲخری نبی ییٚلہِ اِنسانس عطا کوٚرُن، ٲخری پیغام ییٚلہِ اِنسانس خٲطرٕ سوٗزُن، تٔمِس تہِ دِژٕن یِہوٚے اعزاز کوٚرُن تٔمِس عطا۔ تٔمِس فرمووُن، دوٚپنس، ژٕ گوکھ رحمتن للعالمین۔ قرآن دوٚپنس، ژٕ گوکھ نذیرن للعالمین۔ دوٚپنس، تُہۍ گوٚو رسولن الی جمیع الناس۔ تُہۍ گوٚو، اور تُہُنٛد یُس، تۄہہِ مےٚ اَتھِ یُس فرمان سوٗز قرآن، یہِ چھُ منشوٗر تا ابد، یعنی کائنات ییٖتِس کالس چھِ، تیٖتِس کالس چھُ یہِ ابد۔ لہذا پروردگارن کوٚر اَمہِ کہِ بقا خٲطرٕ تہِ چارٕ۔ تہٕ سُہ چارٕ، توجہ کٔرۍزیو، سُہ چارٕ یُس پروردگارن سوٗنٛچ، تتھ دیُتُن کنیکشن تمام اِنسانن سۭتۍ نہٕ کینٛہہ، بلکہِ کنیکشن دیُتُن خاص تتھ مومنن سۭتۍ، بلکہِ مومنن ہٕنٛدٮ۪ن دِلن سۭتۍ۔ یِتھ پٲٹھۍ زن مےٚ تۄہہِ برونٛہہ کنہِ حدیث رسول خدا صلی اللہ علیہ وآلہ وسلم پیش کوٚر، ان لقتل الحسین حرارة فی قلوب المؤمنین لا تبرد ابدا۔ یعنی مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ حرارت خوٗنہِ حسینس، قتلِ حسینس پٮ۪ٹھ، یۄس نہٕ تا قیامت ژھٮ۪تہٕ گژھِ کینٛہہ۔ لہذا ییٚلہِ ییٚلہِ اُمتس مُشکِل درپیش یی، ییٚلہِ ییٚلہِ اُمت آسہِ زوالس منٛز گژھان، ییٚلہِ ییٚلہِ اُمت آسہِ ظُلمس تہٕ بربریتس تل گژھان، تمہِ ساتہٕ آسہِ یِہوٚے حسین سُنٛد خوٗن، یُس زن اُمتس آسہِ زوال منٛز نٮ۪بر کڑان۔ ییٚمِچ بٔڑ مثال تُہۍ آزٕ وٕنکیٚس پننٮ۪ن یِمن حسینی دٲیرن منٛز، یِمن حسینی جلسن جلوسن منٛز، فلسطین تہٕ غزہ کِس حقس منٛز پرٛٮ۪تھ حسینی سٕنٛز آواز چھِ وٕچھان۔ یہِ چھُ بوٚڑ اکھ تمِچ نُمٲیش اکھ گژھان۔ کیازِ چھُ وۄتھان یہِ مومنہٕ سٕنٛزِ دِلہٕ پٮ۪ٹھے؟ تِکیازِ یہِ دیُت اتھ کنیکشن کٔمۍ؟ پانہٕ رسول خدا صلی اللہ علیہ۔ یہِ چھُ مخبر صادق، أمِس وَنان مخبر صادق۔ مخبر گوٚو خبر دِنہٕ وول، یعنی ییٚمۍ زن سۄ میسیج واتنٲو لُکن تام کہِ یۄس زن پٔزِس پٮ۪ٹھ ٲس، صداقتس پٮ۪ٹھ ٲس۔ لہذا گژھِ نہٕ یہِ حرارت ختم کینٛہہ۔ ییٚلہِ نہٕ یہِ حرارت ختم گژھِ، لہذا مظلوٗمس حمایت کرٕنۍ تہِ گژھِ نہٕ ختم کینٛہہ۔ لہذا چھُ یہِ، چاہے أسۍ اتھ خبر کوٗتاہ تہِ وُرُن تھاووس پٮ۪ٹھٕ، خبر کوٗتاہ تہِ پریشرائز تہِ کرون، ییٚمہِ ساتہٕ تہِ خوٗنہِ حسینٕچ کتھ وۄتھِ، رسوا گژھن وقتٕکۍ ظٲلِم، رسوا گژھن وقتٕکۍ یزید، رسوا گژھن وقتٕکۍ فساد کرن وٲلۍ۔ لہذا یہِ چھُ آٹومیٹِکلی یُس زن، مگر فقط چھُ یُتُے یوت کہِ مومنن گژھِ دِل روزُن امہِ خٲطرٕ تیار۔ یعنی مومنہٕ سُنٛد دِل، گۄڈٕ چھُ اِنسانس اندر پنُن ایمان، اتھ چھس جناب عالی کلائی کرٕنۍ۔ ییٖتِس کالس نہٕ ایمانس پننِس کلائی کرِ، یہِ حرارت پکہِ نہٕ تیٚلہِ برونٛہہ کینٛہہ، یہِ گژھِ نہٕ زِندٕ أمِس اندر کینٛہہ۔ لہذا یہِ حرارت چھِ بڑٕ چیٖز۔ حرارت کیازِ چھِ؟ حرارت کیازِ ووٚنُن؟ حرارت، توجہ کٔرۍزیو۔ حرارت مطلب گوٚو، مثلاً حرارتس ہٮ۪کو أسۍ اکھ ترجمہٕ کٔرِتھ یہِ کہِ گرمی، اِنسانس گرمی۔ تِکیازِ ییٖتِس کالس اِنسانس گرمی چھِ، ییٖتِس کالس چھُ اِنسان زِندٕ۔ مثلاً بدن اگرے زِندٕ چھُ، یہِ چھُ تیٖتِس کالس بدن زِندٕ، ییٖتِس کالس بدن گرم چھُ۔ کۭتِس کالس چھُ بدن آسان گرم؟ ییٖتِس کالس بدنس اندر اِنسان سُنٛد ہارٹ کٲم چھُ کران، ییٖتِس کالس أمِس یہِ خوٗن چھُ ٹرانسفر گژھان۔ یعنی خوٗن رُکیو کُنہِ جایہِ، مثلاً فرض کرو اگرے ہارٹن اور دِلن سۭتۍ کوٚر نہٕ خوٗن ٹرانسفر زنٛگہِ کُنتھ کینٛہہ، زنٛگ کۭژاہ چھِ نرمان، یہِ چھُنہ گژھان جناب، اَتھ چھِ یِوان، کیٛاہ چھِ وَنان، واے یِوان۔ واے چھُس یِوان۔ یعنی اگر نہٕ بالکلٕے بیٖکھی نہٕ خوٗنٕے پَکہِ، پیرالایز کیٛازِ چھُ گژھان؟ یعنی أمِس چھُ یہِ سایڈ چھُ جناب علی، اَتھ کُن چھُنہٕ وۄنۍ خوٗن گژھان ٹرانسفر کِہیٖنۍ۔ توجہ کٔرۍزیو۔ لہذا حرارت حسینی چھِ مثلِ خوٗن، یہِ چھُ مثلِ بلڈ۔ ییٚمہِ ساتہٕ أکِس مومنہٕ سٕنٛدِ دِلس منٛز، بیٚیِس مومنہٕ سٕنٛدِ دِلس منٛز، یِمن مومنن سۭتۍ یُس زن سماج چھُ بنان، یِمن سماج کٮ۪ن فردس فردس اندر ییٚلہِ یہِ خوٗنِ حسینی ٹرانسفر چھُ گژھان، یہِ چھُ اُمتس اندر جوش انان، یہِ چھُ اُمتس اندر ولولہٕ انان۔ لہذا یہِ چھُ بڑٕ ضروٗری، یُس زن نسخہٕ کوٚر حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚمہِ اُمتہٕ خٲطرٕ، کہِ تاکہِ یہِ اُمت روزِ ہمیشہِ زندٕ۔ توجہ کٔرۍزیو، یعنی عزادٲری سۭتۍ چھنہٕ حسینیت تۄہہِ زندٕ تھاوٕنۍ کینٛہہ، بلکہِ امہِ عزا تہٕ خوٗنِ حسینی سۭتۍ چھُ تۄہہِ پننہِ وجوٗدُک اور پننہِ اُمتُک اور پننہِ انسٲنی معاشرتٕچ ضمانت میلان۔ یہِ تُہۍ چھِو بقا گژھان۔ رَلہِ تُہۍ چھِو نہٕ حسینیت زندٕ کران کینٛہہ۔ کانٛہہ دَپہِ جناب علی أسۍ ما چھِ، نہ، بلکہِ آٹومیٹِکلی چھُ یہِ تۄہہِ۔ حرارتٕچ کٲم کیٛاہ چھِ یِوان؟ مثلاً حرارت ییٖتِس کالس چھِ، حرارت چھِ اِنسانس حرکت دِوان۔ توجہ کٔرۍزیو۔ حرارت چھِ اِنسانس حرکت۔ اگر نہٕ حرارت آسہِ کِہیٖنۍ، پیرالایز چھُ اِنسان۔ اِنسان ہیٚکہِ نہٕ موٗو کٔرِتھ کِہیٖنۍ۔ موٗومٮ۪نٛٹ کَتہِ نَس چھِ یِوان؟ ییٚمہِ ساتہٕ زَن اِنسانَس اندر گرمی آسہِ، ییٚمہِ ساتہٕ زَن اِنسان زِندٕ چھُ، ییٚمہِ ساتہٕ اِنسان توٚت چھُ، ییٚمہِ ساتہٕ اِنسانَس وٕشنیر چھُ۔ اگر وٕشنیر آسہِ نہٕ، أمِس آسہِ تۭر کھٔژمٕژ، مثلاً أمِس چھِ کمرٕ ژور پٮ۪ٹھ دِنۍ دٲرِتھ، اگر أمِس یَکھ اوس لوٚگمُت، یہِ ہیٚکہِ نہٕ برٛونٛہہ پٔکِتھ، برٛونٛہہ کَتہِ نِش پَکان؟ ییٚمہِ ساتہٕ زَن اِنسانَس اندر سۄ گرماہٹ آسہِ۔ یہِ گرمی کیٛاہ چھُ، یۄس زَن پروردگار عالمن قتلِ حسینس اندر تھٲو؟ گرماہٹ کیٛاہ ٲس؟ یہِ گرماہٹ ٲس مظلوٗمس دفاع کرنٕچ اور ظٲلمس مقابلہٕ کرنٕچ گرماہٹ۔ یعنی آٹومیٹِکلی چھُ ژےٚ اندر سُہ جذبہٕ پٲدٕ گژھان، سُہ جوش پٲدٕ گژھان کہِ ژٕ وۄتھکھ وقتہٕ کِس ظٲلمس مقابلہٕ۔ لہذا یُس زن فرمو سید الشہداء علیہ الصلوۃ والسلامن، ییٚلہِ کاخِ مدینس منٛز ولیدس برونٛہہ کنٮ۪تھ پننہِ وجوٗدٕچ آیڈنٹیفکیشن پیش کٔرٕن، دوٚپنس، "انا اہل بیت النبوہ"، کہِ ژٕ چھُکھ مےٚ ونان ژٕ کر بیعت، بہٕ گوس اہل بیت نبوت۔ یعنی نبوتٕکۍ اہل بیت گٔے أسۍ، أسۍ چھِ معدن الرسالہ، أسۍ چھِ منزل الوحی، أسۍ چھِ محل المختلف الملائکہ۔ یعنی سٲنۍ گرٕ، سون وجوٗد اور سون معاشرٕ یُس زن چھُ، سُہ چھُ یہِ۔ اور ژٕ کیٛاہ چھُکھ ییٚمہِ سٕنٛدِ خٲطرٕ بیعت چھُکھ ژھانڈان؟ رجل رذل، رجل فاسق، سُہ چھُ اکھ فٲسق انسان، سُہ چھُ قاتل نفس محرمہ، سُہ چھُ فٲسد انسان۔ تٔمۍ سٕنٛز، لہذا پتہٕ فرمونس لاسٹس کیٛاہ؟ لاسٹس فرمونس، "مثلی لا یبایع مثلہ۔" لہذا یتھ دورس منٛز تہِ حسینی پٲدٕ گژھِ، تتھ دورٕ کِس یزیدس برونٛہہ کنہِ آسہِ نہٕ حسین سٕنٛز گردن جُکان کینٛہہ، نہیں جُکے۔ صلوات پٔرِو۔ تۄہہِ چھا سپیکر نیبر؟ ہاں؟ سپیکر کٔرِو حظ بنٛد۔ سپیکر کٔرِو بنٛد جناب۔ یہِ حظ چھُ أنٛدرَے، أنٛدرَے۔ یہِ کۄس آواز کۄس چھِ نیبر گژھان؟ اگر سٲنۍ چھِ گژھان، سٲنۍ گژھِ نہٕ گژھٕنۍ تیٚلہِ۔ وۄنۍ ییٚمہِ سُنٛد گژھان چھِ، تہٕ تِہِنٛز چھِ گژھان، سٲنۍ مہٕ گژھِ نٮ۪بر آواز کینٛہہ۔ کٔرِو بنٛد، نیٚبرِم کٔرِو بنٛد، أنٛدرِم تھٲیِو یَلہٕ۔ جان گژھِ نہٕ کینٛہہ، یہِ چھُنہٕ گژھان۔ اگرے اورٕ چھِ مجلس حسینی گژھان، یہِ گژھِ نہٕ جان کینٛہہ۔ اکھ صلوات پٔرِو۔ لہذا حرارت حسینی، توجہ کٔرۍزیو۔ لہذا گۄڈٕنِچ یۄس زن خاصیت چھِ اتھ خوٗنس، سُہ چھُ یہِ کہِ یہِ چھُنہٕ رُکنہٕ دِوان کینٛہہ، یہِ چھُ جناب علی انسانس برونٛہہ پکناوان۔ یہِ چھُ انسانس اندر سۄ زندگی بخشان کہِ یۄس انسانس ضرورت چھِ۔ کیٛازِ چھُ امت مسلمس اندر رکود؟ رکود مطلب گوٚو زوال، زوال مطلب گوٚو یعنی حرکت آسن کُنہِ جایہِ۔ تمام امت مسلمس اندر وٕچھِو تُہۍ، تمام مسلمان چھِ کتہِ نس؟ شٔنگِتھ گرن منٛز۔ تمام فیسلٹیز تہِ چھِ، سورُے کینٛہہ چھُکھ میلان، مگر مظلوٗمس خلاف وۄتھنُک جذبہٕ چھُنہٕ کینٛہہ۔ کیازِ تِمن دِلن اندر چھنہٕ وُنہِ ایٖمانٕچ کلاے پٲدٕ گٔمٕژ کینٛہہ، یتھ ایٖمان چہِ کلاے پٮ۪ٹھ حُبِ حسین پٲدٕ گژھِ۔ وَنان چھُ واریاہ کینٛہہ، وَنان وٲلۍ چھِ کۭتیٛاہ یِوان وَننہٕ، جناب، أسۍ ہسا چھِ حُبِ حسین تھاوان، أسۍ چھِ غمِ حسین تھاوان۔ مگر غمِ حسین اور حُبِ حسین تھاونُک مطلب کیٛاہ گوٚو؟ یعنی یہِ گژھِ أمِس اِنسانَس اندر گژھِ حرکت آسٕنۍ۔ اَوَے چھُ آمُت وَننہٕ، جلوٗس اگر تُہۍ ییٚمہِ لَٹہِ 1 گٲنٛٹہٕ چھِو دِوان، اَتھ دِیِو بیٚیہِ لَٹہِ 1 گٲنٛٹہٕ 10 مِنٹ۔ اگر تُہۍ مجلس چھِو جناب عالی زٕ کران، بیٚیہِ لَٹہِ کٔرِو ترٛےٚ مجلس۔ کیٛازِ؟ اَتھ ہُررٲیِو۔ یوٗتاہ تُہۍ ہُررٲیِو اَتھ، تیوٗتاہ چھُ پروردگار اَتھ برکت عطا کران۔ نہ کہِ ثواب، ییٚلہِ ثواب میلہِ، تہٕ ثوابن چھُنہٕ کٕہٕنۍ تہِ حساب۔ یعنی ثوابن اگر تُہۍ بِہِو حساب کرنہِ، تِم ہیٚکِو نہٕ حساب کٔرِتھ کینٛہہ۔ یعنی بوٚڑ ثواب یُس زن چھُ، سُہ چھُ یہِ کہِ اِنسان چھُ زَنہِ عرشس پٮ۪ٹھ خۄدایَس سۭتۍ مُلاقات کران۔ یُس زن نامِ حسین ہے، یُس زن گِریہِ حسین کرِ، یُس زن بقایہِ حسین کرِ، جنت چھُ لٔگِتھ، اَتھ چھُنہٕ مسلہٕ کٕہٕنۍ۔ مگر حسینی سُنٛد مقصد چھُنہٕ جنت۔ توجہ کٔرۍزیو، حرکت چھَنہٕ کَرٕنۍ جنتس تام۔ یہِ چھُ لۄکُٹ اکھ مقصد اکھ، یہِ چھُ لۄکُٹ اکھ کٲم اکھ۔ یہِ چھُ دِوان حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن ودن والٮ۪ن مُفتس منٛز پروردگار۔ مگر مقصد چھُنہٕ حسینی سُنٛد جنت آسان، حسینی سُنٛد مقصد چھُ حسین سُنٛد مقصد۔ حسین سُنٛد مقصد کیٛاہ چھُ؟ حسین سُنٛد مقصد چھُ دیٖنٕچ بقا۔ دیٖنٕچ بقا ییٚلہِ آسہِ، تیٚلہِ گژھِ اِنسٲنی سماجس اور اِنسانس اندر کمال پٲدٕ۔ تِکیٛازِ اِنسان چھُ واتناوُن کمالس، اِنسٲنی سماج چھُ واتناوُن کمالس۔ یہِ واتہِ تیٚلہِ، ییٚلہِ دیٖن زِندٕ روزِ۔ دیٖن روزِ تیٚلہِ زِندٕ، ییٚلہِ حسین اَمہِ خٲطرٕ خوٗن دِیہِ۔ اور حسینس پتہٕ کُس دِیہِ خوٗن؟ حسینس پتہٕ چھُنہٕ خوٗن دیُن۔ حسینس پتہٕ کٔمِس چھِ یہِ کٲم؟ حسینس پتہٕ چھِ بیٛاکھ اکھ رسالت گژھان شروٗع۔ اتھ رسالتس کُن کرٕ بہٕ اشارٕ یتھ مختصر وقتس منٛز۔ بیٛاکھ اکھ صلوات پٔرِتھ۔ لہذا چھُ یہِ چھُ سرمایہِ۔ توجہ کٔرۍزیو۔ اکھ مثال کرٕ عرض، یہِ چھُ سرمایہِ۔ یعنی حرارت حسینی چھُ سرمایہِ۔ سرمایہِ مطلب کیٛاہ گوٚو؟ سرمایہِ مطلب گوٚو انویسٹمنٹ یۄس تُہۍ کران چھِو۔ تۄہہِ چھُ آسان رأس المال۔ رأس المال مطلب گوٚو یۄس تۄہہِ اصلی، یتھ تُہۍ ونان چھِو کیپٹل اماؤنٹ، یُس تۄہہِ نِش چھُ۔ کیپٹل اماؤنٹ چھُو تُہۍ ترٛاوان کتھ منٛز؟ تجارتس منٛز۔ صحیح۔ تُہۍ چھِو رۄپیس 5 لچھ ترٛاوان تہٕ أتھۍ پٮ۪ٹھ چھِو تُہۍ کران کیٛاہ؟ تجارت۔ تۄہہِ کۭژاہ چھِ فکر آسان کہِ یہِ کیپٹل اماؤنٹ گژھِ کیٛاہ؟ گژھِ نا بچُن؟ یہِ گژھِ بچُن، یہِ گژھِ نہٕ جناب عالی ضایع گژھُن۔ اگر کیپٹل اماؤنٹ ضایع گوٚو، یہِ چھا گاٹس منٛز کِنہٕ یہِ چھُ؟ پروردگارن کوٚر انسانس کیپٹل اماؤنٹ ایمان خٲطرٕ ہدیہ۔ سُہ کیٛاہ گٔے؟ سُہ گٔے حرارت حسین۔ اتھ پٮ۪ٹھ گژھِ وۄنۍ جناب عالی سرمایہ گُزٲری کرٕنۍ۔ وۄنۍ کُس سرمایہ گُزٲری چھِ کرٕنۍ؟ وۄنۍ کُس چھُ عقل مند تٲجر؟ عقل مند تٲجر چھُ سُہ یُس زن اتھ پننِس کیپٹل اماؤنٹس ہُرٮ۪ر چھُ کران۔ سُہ چھُنہٕ گاٹہٕ دِوان کرنہٕ کینٛہہ۔ سُہ کرِ ہا دھاندلی جناب عالی اتھ منٛز؟ سُہ کرِ ہا دھوکہٕ بٲزی اتھ تجارتس منٛز؟ سُہ کرِ ہا جناب عالی ملاوٹ؟ یِتھے پٲٹھۍ گژھِ نہٕ حسینی تہِ پننِس کردارس منٛز، پننِس اتھ عزایہِ منٛز، پننِس اتھ وجوٗدس منٛز نہ ملاوٹ کرٕنۍ، نہ دھوکہٕ دیُن، نہ کردار کشی کرُن، نہ عہد شکنی کرُن۔ تیٚلہِ چھُ أمۍ سُنٛد یہِ کیپٹل اماؤنٹ، تیٚلہِ چھُ اتھ ہُرٮ۪ر یِوان۔ اگر أمِس لٲرِتھ تہِ آسہِ کینٛہہ، یہِ سرمایہ اگر أمِس پاک چھُنہ کرُن، مثلاً أمِس اگر اتھ منٛز رِبہُک پونٛسہٕ آسہِ اتھ کیپٹل اماؤنٹس منٛز، یہِ چھُ نٮ۪بر کڑان۔ اگر أمِس اتھ منٛز خُمسُک پونٛسہٕ آسہِ، یہِ چھُ نٮ۪بر کڑان۔ یِتھے پٲٹھۍ چھُ امام حسین عالی مقام تمام تِمن انسانن یِمن اندر ایمانٕچ حرارت ٲس، تِمن منٛز حسینی حرارت برنہٕ خٲطرٕ، تِمن منٛز حسینی حرارت پٲدٕ کرنہٕ خٲطرٕ تِمن درمیان گژھان اور تِمن نِش تقاضہٕ کران۔ بٔلۍ میٲنِس کاکدس، مثل زہیر، زہیر ابن تیم۔ زہیرس یہِ لٲرِتھ اوس اتھ کیپٹل اماؤنٹس، یہِ کوٚڑنس نٮ۪بر۔ یہِ کوٚڑنس نٮ۪بر۔ تٔمِس اوس شعوٗرس منٛز لٲرِتھ کیٛاہ تام، تٔمِس اوس فِکرِ منٛز لٲرِتھ کیٛاہ تام۔ مگر یہِ ٲسٕس، یہِ حرارت ٲسٕس ایٖمانٕچ۔ اتھ ترٛوو زیتہٕ امام حسین علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ زیتہٕ ترٛوونس، اتھ گٔے برکت عطا۔ لہذا سُہ مال، سُہ جایداد، سُہ میراث، سۄ دولت باسے زہیر ابن قینس، اتھ چھنہٕ مےٚ نِش کٕہٕنۍ تہِ وُکت۔ اکہِ پونٛسٕچ تہِ، اکہِ دُمبہٕ ہٕنٛز تہِ وُکت ٲس نہٕ تتھ مال و جایدادس، یُس مال و جایداد ہٮ۪تھ پکان اوس۔ اکہِ دُمبرِ ہُنٛد قۭمتھ تہِ اوس نہٕ تِمن گُرٮ۪ن تہٕ تِمن خزانن، یِم تٔمِس سۭتۍ ٲسۍ۔ لہذا ییٚلہِ حسین سٕنٛدِ دربار منٛز واپس آو، کیٛاہ ووٚنُن پننہِ خاندارنہِ؟ دوٚپنس، یہِ ؤٹِو، یہِ ؤٹِو، ژےٚ گوٚے طلاق، ژےٚ گوٚے مہرٕنۍ یہِ۔ غلامن دوٚپُن، جناب عالی، یہِ ؤٹِو، یہِ نِیِو پانس۔ کیٛازِ؟ یۄس توجہ کٔرۍزِ، یہِ حرارت چھُ، یہِ چھُ کیٛاہ کیٛاہ لگاوُن؟ یہِ چھُ جناب عالی زِندٕ تھاوُن۔ کۭتیاہ ٲسۍ یِمن، یہِ اوس یہِ، یِمن منٛز اوس نہٕ، یِمن اوس تیوٗتاہ ژوٚمُت یہِ ضایع کٔرِتھ یہِ کیپٹن ایماوُنٛٹ۔ یہِ چھِ پَے کہِ یہِ چھُ حسین، مگر تِم ٲسۍ یِوان وصیت کرنہِ۔ تِمن کوٚر تقاضہٕ، کوٚرُکھ رسول خۄداے سۭتۍ أمۍ فرزندن، دوٚپُکھ، "ہے ؤلِو، مےٚ سۭتۍ یِیِو، بہٕ دِمو تۄہہِ نجات۔" نہ۔ تِمن باسیو جناب علی کُس، یُس زن اَسہِ کیپٹن ایماوُنٛٹ یہِ دی کُس؟ عمر سعد، یُس سانہِ خٲطرٕ زیادٕ۔ لہذا کٔژِ لٹہِ سمجھو حضرت حسین علیہ الصلوۃ والسلام عمر سعد۔ کالہٕ تہِ، صُبحس تہِ، راتھ کیُتھ تہِ، تیٖتیٛاہ جلسہٕ کٔرِن عمر سعدس سۭتۍ۔ دوٚپنس، شُرۍ بوز، دوٚپنس، سۄ گٔے میٲنۍ ذِمہٕ دٲری۔ دوٚپنس، کوفس منٛز روزُن، دوٚپنس، سۄ گٔے میٲنۍ ذِمہٕ دٲری۔ دوٚپنس، پرٛٮ۪تھ کانٛہہ چیٖز، دوٚپنس، مال و دولت سورُے، مکانہٕ سُہ دِمے، سورُے کینٛہہ دِمے، مگر ژٕ یہِ مےٚ سۭتۍ۔ مگر تٔمۍ ٲس نہٕ، یۄس سۄ حرارت ٲس تٔمِس، دوٚیمٮ۪ن الفاظن منٛز وَنو، یُس تٔمِس سُہ کیپٹن ایماوُنٛٹ اوس، سُہ اوس تٔمۍ زولمُت۔ سُہ اوس ختم۔ پتہٕ اتھ جایہِ ان ژٕ خبر کوٗتاہ تہِ سرمایہِ۔ پتہٕ کیٛاہ ووٚنُس اِمامن؟ دوٚپنس، نہ واتُکھ ژٕ ریس، نہ واتُکھ ژٕ جناب علی آخرتس۔ خسر الدنيا والآخرة ذلك هو الخسران المبين۔ یہِ چھُ خسران مبین۔ لہذا اوے چھِ کم چھِ برونٛہہ پکان، یہِ صاحب ایمان، صاحب حرارت۔ لہذا یہِ چھُ سوٚکھ، توجہ کٔرۍزیو۔ وۄنۍ ییٚمِس منٛز یہِ آسہِ نا زیادٕ، یہِ انویسٹمنٹ زیادٕ آسہِ، سُہ ہیٚکہِ زیادٕ تجارت کٔرِتھ۔ اللہ تعالیٰ ہن چھُ یہِ، یہِ چھُ اکھ آزمٲیش آسان۔ یہِ حرارت چھَنہٕ وۄنۍ جناب علی ہِبے یوت کینٛہہ، بلکہِ چھِ یہِ آزمٲیش اکھ، یُس ژےٚ پروردگارن دِژ۔ ژےٚ دیُتُے ولولہٕ، جوش تہٕ جذبے حسینی پروردگار۔ یہِ چھے ژےٚ آزمٲیش اکھ۔ کمہِ ذٔریعہٕ؟ مثلاً تۄہہِ چھا وُچھمُت، ییٚمہِ ساتہٕ أسۍ، یہِ چھُنہ صحیح انویسٹ کرٕنۍ۔ مثلاً گاڑِ چھِ ترٛاوان أسۍ تیٖل، گٲڑۍ چھِنہ پکناوان، تیٖل کمہِ خٲطرٕ ترٛاوان؟ زٕ کامہِ ہٮ۪کو أسۍ امہِ تیٖلہٕ سۭتۍ کٔرِتھ۔ یہِ تیٖل گژھِ دزُن، یہِ تیٖل گژھِ دزُن، تیٚلہِ پکہِ۔ ہاں، زٕ طریٖقہٕ چھِ اتھ زالنٕکۍ۔ اکھ چھُ یہِ کہِ أسۍ کرون گٲڑۍ سٹارٹ، یہِ تیٖل زالُن۔ یوٗتاہ أسۍ تیٖل زالون، تیٖژاہ پکہِ گٲڑۍ۔ چھُنہ تُہۍ اگر ٹاپ گیرس منٛز پٔکِو زیادٕ، تیٖل چھُنہ زیادٕ دزان؟ دزان چھا کِنہٕ نہ؟ اور مےٚ چھَنہٕ ڈرایوری تیٖژاہ پَے کینٛہہ۔ تۄہہِ چھا پَے تھی حظ؟ کیٛازِ أڑۍ ڈرایور یِم مےٚ نِش لارِ چھِ بیٚہوان، دَپان چھِ، "مولوی صٲب، زیادٕ مہٕ دَباو ایکسیلیٹر، تیٖل چھُ گژھان زیادٕ خرٕچ۔" گوٚو یہِ تیٖل دَباوو أسۍ زیادٕ، ہاں، تیوٗتاہ چھِ سپیٖڈ تہِ وۄتھان۔ بیٛاکھ طریٖقہٕ تہِ چھُ تیٖل زالُن۔ یہِ کَڑٕ بہٕ جناب علی نٮ۪بر اَمہِ ٹینکی منٛز، یہِ زالَن بہٕ ڈَبَس منٛز، تھاوٕ اَتھ گاڑِ تَلہٕ کَنہِ۔ یہِ کَتھ زالہِ؟ زالہِ گاڑِ۔ یعنی یُس اَسہِ سرمایہِ اوس، توجہ کٔرِو، یہِ سرمایہِ ہٮ۪کون أسۍ دۄیو طریٖقو انویسٹ۔ اگر یہِ صحیح وَتہِ منٛز انویسٹ گوٚو، یہِ دی اَسہِ دَکہٕ، یہِ پَکنایہِ اَسہِ برٛونٛہہ، یہِ دی اَسہِ حرکت۔ اَوَے یوٗتاہ لۄکُٹ آسہِ، توجہ کٔرۍزیو، ییٖژاہ لۄکٕٹ اَسہِ گٲڑۍ آسہِ، اَتھ چھُ تیُتُے تیٖل ضوٚرَتھ۔ وۄنۍ چھُ اَڑٮ۪ن جناب علی کیٛاہ، مثلاً، یِم چھِنہ میزایل چلاوان، یِم میزایل چھِ ساینٹسٹ بناوان۔ اگر أسۍ وٕچھو ساینٹسٹ، ییٚتہِ ما آسہِ کانٛہہ ساینٹسٹ، یِمن آسہِ زیادٕ پَے۔ ییٚمہِ ساتہٕ میزایل چھِ بناوان، میزایل چھُ وۄنۍ کیٛاہ؟ اَتھ چھُنہ وۄنۍ، یہِ چھُ، اَتھ گژھِ تیوٗتاہ فورس آسُن، اَتھ یُس ایندھن چھُ لگان، سُہ گژھِ دَزُن۔ اگر نَے سُہ دَزِ، اگر سُہ أتھی روٗد جمٲے، یہِ ہیٚکیٛاہ اَتھ جناب علی تھوٚد تُلِتھ؟ یُس تہِ اَتھ ایندھن لوٚگمُت چھُ أنٛدرٕ، یہِ گژھِ سورُے دَزُن، تاکہِ ہُتھ نیرِ کَش۔ ہُتھ نیرِ کَش۔ یوٗتاہ ہُتھ دَزِ، تیوٗتاہ نیرِ ہُتھ۔ یہِ چھُ زالُن صحیح وَتہِ۔ أسۍ ہٮ۪کو نہٕ دۄیو طریٖقو زٲلِتھ، أسۍ دِموس نار، تُج دِموس گاڑِ سۭتۍ، مگر یہِ دَزِ تٔتی، یہِ پھٹہِ نَے۔ یہِ گٔے تٔتھی منٛز، یہِ گٔے تٔتھی ڈیمیج۔ پروردگارن تہِ چھِ کُنہِ ساتہٕ یُتھُے چیٖزا آسان اِنسانس عطا کوٚرمُت، آزمٲیش کران اِنسان۔ کُنہِ ساتہٕ چھُس کران آزمٲیش کیٛاہ؟ کُنہِ ساتہٕ چھُس کران آزمٲیش، مان ژٕ، أمِس چھُ دِوان بد زبان خاندارنۍ چھُس دِوان، یُس زَن لٮ۪کہٕ یوت چھُ کران۔ صحیح؟ کیٛاہ چھُس کَمہِ مۄکھن چھُس دِوان؟ اَسہِ ٲسۍ اُستاد وَنان، دَپان ٲسۍ، یُس اَمہِ مۄکھن دِوان، تاکہِ چٲنِس صبرس گژھِ امتحان۔ یوٗتاہ ژٕ أمِس خاندارنہِ ہٕنٛزِ بددہنی برونٛہہ کنہِ صبر کرکھ، یعنی در واقع یُس ژےٚ پنُن ایندھن چھُے، یہِ چھُکھ ژٕ زالان صحیح وتہِ منٛز۔ زٕ وتہٕ چھے ژےٚ، یا کرکھ ژٕ أمِس سۭتۍ لڑٲے، یا کرکھ ژٕ صبر۔ اگر ژےٚ لڑٲے کٔرٕتھ، گوٚو ژےٚ کوٚرُتھ نہٕ سُہ سرمایہِ انویسٹ صحیح، تیٚلہِ چھِ اَکٲے وَتھ، تیٚلہِ چھُ طلاق دیُن۔ چھُنہ؟ فاینلی چھُ گژھان یی۔ یعنی یُس نہٕ أزکٮ۪ن جوانن، یِم نہٕ آز سوشل لیولہِ پٮ۪ٹھ أسۍ مسٲیِل چھِ، یِم نہٕ أزکٮ۪ن جوانن صبرٕکۍ تِم حوصلہٕ چھِنہٕ، یِم چھِ دٔستی گژھان جہل۔ یعنی انسانس دیُتُن غضب تہِ، انسانس دیُتُن صبر تہِ۔ اگر انسانن صبر کوٚر، أمۍ سٕنٛز زندگی سُدھرِ۔ کُنہِ ساتہٕ کٔرنس آزمٲیش کٔمۍ سٕنٛز؟ بد زبان زنہِ ہٕنٛز۔ کُنہِ ساتہٕ کٔرٕن زنہِ آزمٲیش، امتحان بددہن خاندار سۭتۍ۔ وُنہِ چھُ یہِ گرٕ اژنَے تہٕ یہِ چھُ لیٚکھٕ فاش پران۔ زٕ وَتہٕ چھِ۔ یا چلایہِ أمِس بانہٕ واپس، اَکہِ لَٹہِ کرنایس ژھۄپہٕ، دۄہے چھِ لڑایہِ۔ نتہٕ چھُ جناب علی یہِ کہِ نتہٕ کرِ صبر۔ ایمانٕچ علامت تہِ چھِ یِہے۔ ماذا ایمان؟ الایمان نصف الشکر و نصف الصبر۔ یعنی اگرے ایمانس زٕ حصہٕ کرو، اکھ حصہٕ چھُ شُکر، یہِ پروردگارا، ژےٚ کوٚرتھ نا مےٚ یُتھ خاندار عطا کہِ یُس بٲعث بنیو کہِ مےٚ کٔر پرواز۔ توجہ کٔرِو۔ پروردگارا، ژےٚ کٔرتھ مےٚ یِژھ خاندارِنۍ عطا کہِ یۄس بٲعث بنے مےٚ کوٚر کیٛاہ؟ پرواز۔ مےٚ کوٚر جناب علی، ایمانس گوٚو مےٚ ہُرٮ۪ر۔ نٮ۪صٕف چھُ ایمان شُکُر، نٮ۪صٕف چھُ صبر۔ أسۍ کُنہِ ساتہٕ چھِ آزمٲیش کران یِتھ پٲٹھۍ، کُنہِ ساتہٕ چھِ پونٛسو ذٔریعہٕ آزمٲیش کران، کُنہِ ساتہٕ کران اولاد سٕنٛدِ ذٔریعہٕ۔ اولاد دِوان تیُتھ، جناب علی، أمِس پٮ۪وان صُبحٲے شامَس، یہِ آسان جناب علی لولا لنگڑا کیٛاہ تام، دولت بلایا أمِس۔ أمِس کران آزمٲیش، کُنہِ ساتہٕ بیٚیہِ طریٖقہٕ، کُنہِ ساتہٕ بیٚیہِ طریٖقہٕ، کُنہِ ساتہٕ کورِ ہٕنٛدِ طریٖقہٕ، کُنہِ ساتہٕ کورے یوت سوزان گرس منٛز۔ أمِس کران اَمہِ طریٖقہٕ آزمٲیش، کُنہِ ساتہٕ نہٕ کورے سوزان، کُنہِ ساتہٕ جناب علی کیٛاہ؟ نیٚچی یٲتۍ سوزان، آزمٲیش اَمے سۭتۍ۔ کیٛازِ؟ اللہ تعالیٰ چھُ یژھان، توجہ کٔرۍزیو، اللہ تعالیٰ چھُ یژھان أمِس اِنسانس یُس یہِ أنٛدرٕ پیٹرول چھُ ایٖمانُک، یہِ گژھِ صحیح وتہِ منٛز دَزُن، تیٚلہِ گژھِ ہیٚکہِ یہِ پرواز کٔرِتھ، تیٚلہِ واتہِ۔ یہِ چھُ اَمے حرکت خٲطرٕ، أسۍ زانو۔ مگر کُنہِ ساتہٕ چھُ اَوَے وَنان، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔ صبر کرن والٮ۪ن دِیِو بشارت۔ کیٛازِ؟ یِمو زن ہیوٚک یہِ پنُن سرمایہِ صحیح وتہِ منٛز انویسٹ۔ اگر یہِ صحیح انویسٹ گژھِ۔ مگر صحیح انویسٹ چھُ واریاہ کم گژھان۔ لہذا اَمی خٲطرٕ دیُتُن اَسہِ بیٛاکھ اکھ سرمایہِ اَتھ سۭتۍ، سُہ گوٚو سرمایہِ اہلِ بیت علیہم السلام۔ اَوَے وَنان اُمتس، ییٚمہِ ساتہٕ زَن اُمتس نِش درخواست اوس کَرُن، رسول خدا صلی اللہ علیہ وآلہ وسلم دوٚپنَس، وَن یِمن لُکن، قل لا اسألکم علیہ اجرا الا المودۃ۔ کٔرِو محبت، محبت ضروٗرت، محبت کٔرِو۔ کیٛازِ؟ تِکیٛازِ تۄہہِ چھُو ضروٗرت تٔمِس۔ یہِ چھَنہٕ ضروٗرت اہلِ بیتن کینٛہہ، بلکہِ اَسہِ چھِ ضروٗرت کہِ أسۍ بناوو یہِ پنُن انویسٹمنٹ پننہِ ایٖمانہٕ خٲطرٕ، تاکہِ أسۍ ہٮ۪کو پرواز کٔرِتھ۔ ما ان تمسکتم بہما لن تضلوا بعدی ابدا۔ اگرے میٲنِس قرآنس اور اہلِ بیتن یِہنٛدِس دامنس تھپھ کٔرِو، تُہۍ ٲسِو تیٚلہِ زٔمیٖن پٮ۪ٹھ، تُہۍ ٲسِو ہمیشہِ پرواز۔ یہِ چھُ سوال۔ یتھ وتہِ پٮ۪ٹھ اتحاد چھُ گژھان، یتھ وتہِ پٮ۪ٹھ مرجع تہِ چھُ گژھان۔ آز تہِ اگر امت مسلمس منٛز مرجع بنن کم؟ اہلِ بیت تہٕ قرآن۔ کُنہِ جایہِ گژھِ نہٕ اختلاف، کُنہِ جایہِ آسہِ نہٕ اختلافٕچ کتھ۔ کیٛازِ چھِ گژھان اختلافٕچ کتھ؟ کیٛازِ چھُ اختلاف وۄتھان؟ کیٛازِ چھُ فساد گژھان معاشرس منٛز؟ تِکیٛازِ یِہنٛدیو دامنو نِش چھُ سون اتھٕ گژھان یلہٕ۔ ییٚمہِ ساتہٕ یلہٕ گوٚو، گوٚو أسۍ گٔے اصلی سرمایہِ نِش دوٗر۔ لہذا أسۍ ہٮ۪کو نہٕ پرواز کٔرِتھ کِہیٖنۍ۔ وۄنۍ ییٚمِس اندر حُبِ حسینی یوٗتاہ زیادٕ آسہِ، توجہ کٔرۍزیو، یہِ چھُ تَمہِ راکٹ لانچرٕکۍ پٲٹھۍ، تَمہِ میزایلٕکۍ پٲٹھۍ ہٮ۪کان وُپھ تُلِتھ، یہِ چھُ وُڑاو کران۔ لہذا کینٛژھا ٲسۍ میدانِ کربلس منٛز یِم زَن پرواز ٲسۍ کران۔ پرواز نہٕ پرواز۔ گوٚو چھُ جسم کرِ پرواز، مگر تِہنٛدۍ روح ٲسۍ پرواز کران، یِم ٲسۍ وُڑاو کران۔ بس صبر چھُ ضروٗری، توجہ کٔرۍزیو۔ یعنی ییٚتہِ نَس زَن حرکت کَرٕنۍ، حرکت کرنہٕ پتہٕ یتھ مقصدس کُن یتھ انسانس واتُن چھُ، تتھ مقصدس پٮ۪ٹھ صبر تہٕ استقامت کرِ۔ اگر نہٕ انسانن صبر تہٕ استقامت کٔر، یہِ چھُ فنا۔ کانٛہہ تہِ مقصد ٲسِن۔ کربلاہس منٛز تہِ چھُ، کربلا تہِ چھُ صرف یُتُے۔ کربلا اگر أسۍ وٕچھو، کربلا چھُ شُکُر تہٕ صبر۔ یُس تہِ شہیٖد اوس گژھان، امام حسین کیٛاہ کران؟ الحمدللہ۔ حسین فرماوان کہِ ہون علی، یعنی مےٚ خٲطرٕ چھُ یِہوٚے اکھ شہیٖد چھُ گژھان، مےٚ چھُ پان لۄتان۔ پان زٔمیٖن سٔنٛگیٖن گژھان، بہٕ چھُس لۄتان، مےٚ چھُ أتھۍ منٛز خٲر باسان۔ مےٚ چھُ خٲرٕے خٲر باسان، ییٚلہِ اکبر تہِ چھُ گژھان، ییٚلہِ قاسم تہِ چھُ نیران، یہِ اَکہِ اَکہِ سٲری چھِ نیران۔ کَتہِ نَس چھُ یہِ پٲدٕ گژھان؟ ییٚمہِ ساتہٕ ایٖمانٕچ حرارت بُلند آسہِ۔ آز اگرے معاشرس منٛز کُنہِ چیٖزُک فقدان چھُ، خاص کر سانہِ جوان پیٖڑی منٛز، سُہ چھُ اَمِچ صبرٕچ فقدان۔ صبر چھُنہٕ کِہیٖنۍ، استقامت چھَنہٕ کِہیٖنۍ۔ کانٛہہ موٗمٮ۪نٛٹ کوٚرُکھ شروٗع، مگر تَتھ پَکناوان أکِس لینٛگتھِ منٛز اور لانٛگ ٹرمہِ منٛز ژھانٛڈان تَتھ نتیٖجہٕ تہٕ رِزَلٹ، تَمہِ خٲطرٕ چھُنہٕ تیار۔ نتیٖجہٕ کیٛاہ درٛاو؟ Short term, short period, short course, shorts. یہِ گوٚو وۄنۍ زندگی منٛز تہِ کیٛاہ؟ شارٹ۔ نہ، ہوٚتہِ حظ ٲس ریٖل بنان، یہِ گوٚو وۄنۍ رِیَل زندگی منٛز تہِ۔ ہوٚتہِ حظ بنٲیِکھ شارٹٕس، اِنسانن دوٚپ، بہٕ بناو کَتہِ؟ ییٚتہِ تہِ شارٹٕس۔ لہذا گوٚو کوکُن۔ بجایہِ یہِ کہِ یی ہا، مثلاً تجارتٕچ کَتھ کَرو أسۍ، بجایہِ یہِ کہِ یی ہا، یہِ کَرِ ہا سرمایہِ گُزٲری لانٛگ ٹرمہِ خٲطرٕ، یہِ چھُ دَپان، نہ، ڈرٛیٖم الیونَس پٮ۪ٹھ گِنٛدو زٕ میچ۔ دۄن میچن منٛز آز گوٚو پگہٕے میچ، پگاہ بَنو أسۍ کرور پتی۔ یہِ چھُ ترٛےٚ سَٹہٕ لگاوان کَتھ پٮ۪ٹھ؟ APL چھا وَنان نَتہٕ کیٛاہ بَلٲیِس پٮ۪ٹھ؟ IPLس منٛز ژور سَٹہٕ لگٲیِتھ، پَتہٕ چھُ أمِس گژھان وۄنۍ مٔشتٕے، پَتہٕ چھُ واتان کیٚنیٚن مٲدانَس منٛز، سٲنِس مٲدانَس منٛز، پَتہٕ چھُ ہُہ گژھان أمِس مٔشتٕے، دَپان، نہ، وۄنۍ ہٮ۪کہٕ بہٕ ییٚتنَس تہِ سَٹہٕ۔ یہِ چھُ بِلاکھ ہو، یہِ چھُ نیران، یہِ چھُ تَتہِ نَس تہِ سَٹہٕ لگاوان، 10 10 ساس، 20 ساس، کٔژ کٔژ اَوَر؟ ژور ژور اَوَر۔ ییٚلہِ یہِ ہٲرِتھ چھُ اورٕ یِوان، أمِس چھُ زٕے وَتھ آسان۔ یا گژھِ یہِ ڈِپریشنُک شِکار، یورٕ پٮ۪ٹھ چھُ أمِس مُہِم چلان، یِمو بچو۔ یِمن نا یِم ریش ویش کٲشِر چھِ نیران، یِم جتہٕ وتہٕ بٔنِتھ ٲسۍ، تِمن کیٛاہ اوس؟ ڈِپریشنس منٛز گژھِ نا گوٚمُت۔ شارٹ ٹرم چھُنہٕ کُنے حال۔ شارٹ ٹرم ژھٲنٛڈِو تُہۍ، شارٹ ٹرم منٛز ژھٲنٛڈِو دیٖن، نہیں۔ دیٖن چھُ اکھ لانٛگ ٹرم، لانٛگ ٹرم۔ بیٚیہِ أکِس لینٛگتھِ منٛز چھُ پکُن اِنسانس۔ ییٖتِس کالس نہٕ اِنسان محنت کرِ، ییٖتِس کالس نہٕ اِنسان پننہِ وجوٗدُک احساس تہٕ ذمہٕ دٲری دی ہٲیِتھ سماجس منٛز، سوسایٹی منٛز، گرس منٛز۔ شارٹ ٹرم منٛز گژھو أسۍ جناب ملینر بنٕنۍ، نہیں بن سکتے آپ۔ آپ کو کرنا ہوگا، محنت کرنی ہوگی۔ ییٖتِس کالس نہٕ محنت کرِ اِنسان، تیٖتِس کالس چھُنہٕ نتیٖجہٕ نیران کینٛہہ۔ عزیزانِ محترم، سون جوان چھُ آز بے رٲہی کُنتھ گژھان۔ شارٹسن منٛز دپان، بہٕ بناوٕ شارٹس 30 40، پتہٕ یِم فالوورس کتہِ نسن؟ سُہ ژھٕنان ستیاناس کٔرِتھ کٔمِس؟ أمِس مولوی صٲبس تہِ، جناب عالی، أمِس وٲعظس تہِ، أمِس ذٲکرس بِچارس تہِ، 2 منٹ رٔٹِتھ أمۍ سُنٛد کیریَر ژھٕنان تباہ کٔرِتھ۔ پتہٕ چھُ آسان کرٛٮ۪کہٕ دِوان، أمۍ نہ چھُنہٕ یہِ ووٚنمُت 2 منٹن منٛز، أمۍ نہ ووٚنُے نہٕ۔ تُہۍ وٕچھِو ابتدا پٮ۪ٹھ، اچھا، سُہ کُس چھُ پتہٕ بوزان، دپان، ییٖتِس کالس نار لوٚگ، تیٖتِس کالس چھُ واپس یُن أمِس آسان سٮ۪ٹھاہ مُشکِل۔ لہذا یِم گۄناہ آز اِنسان کران چھُ غیر شعوری منٛز، تِم گۄناہ چھِ معاشرس زوالس کُنتھ نِوان۔ عزیزانِ محترم، کُنے جایہِ چھُنہٕ سانہِ فقہس مُطٲبِق کانٛہہ تہِ گیم یۄس وٕنکیٚس سوشل میٖڈیاہس پٮ۪ٹھ جوان چھُ بیٚہوان گِنٛدنہِ، تَتھ منٛز چھُ ہیوٚن دیُن لاگان، تَتھ منٛز چھُ پونٛسہٕ لاگان، تَتھ چھِس پونٛسہٕ میلان۔ یہِ چھُ زار، یہِ چھُ قُمار۔ اَتھ چھِ وَنان قُمار۔ یہِ چھُ زار، یہِ چھُ حرام۔ حرام، حرام، حرام۔ پرٛٮ۪تھ کٲنٛسہِ مرجس نِش گٔژھِو، یہِ چھُ حرام۔ حرامٕچ رۄپَے اگرے گرٕ ژایہِ، یہِ حرامٕچ رۄپَے دی نہٕ أمِس اِنسانس پننہِ جایہِ موٗمٮ۪نٛٹ کرنہٕ، یہ نہیں آ سکتا مجلس حسینی میں۔ أمِس گژھِ نہٕ وٲعظ سُنٛد واز اثر نہیں کر سکتا۔ یہِ ہیٚکہِ نہٕ بِہِتھٕے وٲعظ سٕنٛدِس وازس برونٛہہ کنہِ۔ کیٛازِ؟ تِکیٛازِ أمِس چھُ شِکم۔ حضرت حسینن کیٛاہ ووٚن تِمن لاسٹس؟ ٲخری جملہٕ کیٛاہ اوس؟ حضرت حسین بدلے عمامہٕ۔ گرٕ اوس لاگان عمامہٕ کَمہِ آیہِ؟ زَن اوس باسان رسولِ خدا صلی اللہ علیہ وسلم۔ کیٛازِ؟ وۄنۍ شاید ما گژھٮ۪کھ ہدایت۔ گرٕ اوس علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد ذوالفقار نیران، شاید ما گژھٮ۪کھ ہدایت۔ پتہٕ ٲس نہٕ ٲخری راتس اکھ مۄہلت۔ رٮ۪وایتن منٛز چھُ آمُت کہِ ستو پٮ۪ٹھ 10 نفر آے تتھ رٲژ منٛز حضرت حسین علیہ الصلوۃ والسلام سٕنٛدِس قصرس کُن۔ یَتھ منٛز بوٚر اوس۔ مگر کیٛاہ گوٚو نہٕ تِمن اثر؟ دوٚپنکھ، "إن بطونكم ملئت من الحرام"۔ تۄہہِ چھُو شِکم بٔرِتھ کَمہِ سۭتۍ؟ چھُنہ فارمولا، یہِ دیُت قٲیدٕ جناب علی کٔمۍ؟ حضرت سید الشہداء۔ یعنی اگر مالِ حرام انسان سٕنٛدِس شِکمس منٛز بیوٗٹھ، یہِ کرِ پگاہ وقتہٕ کِس امامس تہِ قتل۔ یہِ ہیٚکہِ وقتہٕ کِس امامس قتل کٔرِتھ۔ یہِ ہیٚکہِ عمر سعد بٔنِتھ، یہِ ہیٚکہِ شمر بٔنِتھ، یہِ ہیٚکہِ عمر ابن زیاد بٔنِتھ، یہِ ہیٚکہِ شبث ابن ربیع بٔنِتھ، یہِ ہیٚکہِ اجر ابن ابجر بٔنِتھ، یہِ ہیٚکہِ یہِ انسان بٔنِتھ۔ یِم ہیٚکن وقتہٕ کِس امام سٕنٛدِس نٲیبس برونٛہہ کنٮ۪تھ بیعت تہِ کٔرِتھ اور شامٕچ نماز پرٕنۍ جناب علی ابن زیادس پٮ۪ٹھ۔ یہ ایسا کر سکتے ہیں۔ لہذا گژھِ یہِ حرارت حسینی، یہِ گژھِ پننہِ۔ یِم ہٮ۪کن نہٕ تیٚلہِ یِتھ تہٕ یِمن دپو، "ؤتھِو سا، تُہۍ کٔرِو سا اکھ انقلاب برپا۔" نہ، یِم ہٮ۪کن نہٕ یمنٕکۍ جوان بٔنِتھ کینٛہہ، یِم ہٮ۪کن نہٕ حزب اللہٕکۍ انسان بٔنِتھ، یِم ہٮ۪کن نہٕ تِم انسان بٔنِتھ کینٛہہ، یِمو زن سورُے کینٛہہ داوس پٮ۪ٹھ لوگ اور نٲیبِس امام سٕنٛدِس تتھ انقلابس حفاظت کٔر۔ یہ کر سکتے ہیں۔ لہذا یِمن اندر چھِ یۄس حرارت چھِ، یہِ حرارت گژھِ پاک آسٕنۍ۔ یہِ انویسٹمنٹ یۄس زن أسۍ کران چھِ، یہِ گژھِ عزیزان محترم، یہِ گژھِ پاک آسٕنۍ۔ صلوات پٔرِو بار محمد۔ لہذا ییٚلہِ یہِ حرکت کٔر، یہِ چھُ اکھ مرحلہٕ، یُس زن انقلابِ کربلا چھُ، اکھ مرحلہٕ۔ مگر اتھ چھُ دوٚیِم مرحلہٕ۔ اکھ مرحلہٕ چھُ عصرِ عاشورس تام۔ اکھ حرکت کٔر اصحاب حسین، انصار حسین، حسین سٕنٛزِ ہمرٲہی منٛز۔ کیٛازِ یِم ٲسۍ پاک، یِم ٲسۍ مطہر، یِمن کٔر تطہیر حضرت حسین پکنہٕ سۭتۍ، پکنہٕ سۭتۍ، پکہٕ یوت نہٕ سۭتۍ۔ ہورس کیٛاہ ووٚن؟ دوٚپُس، "ژٕ پکہٕ یوت۔" ہورٕ اوس نہ، نتہٕ رٔٹ أمۍ وتھ تہِ۔ وتھ تہِ رٔٹٕن حسینس۔ یہِ چھُ اکھ سمبل اکھ سانہِ خٲطرٕ، ماڈل اکھ سانہِ خٲطرٕ۔ وتھ تہِ رٔٹٕن امام حسین علیہ الصلوۃ والسلامس، بلکہ باعث بنیو کہ امام حسین واتہِ ہا کوفہٕ، سُہ واتنووُن کوٚت؟ سُہ بُلووُن اتھ دشتِ بدس۔ مگر حسین کوٗتاہ وسیع، زُو سون حسینس پٮ۪ٹھ کوٚر۔ حسین کوٗتاہ مہربان۔ ووٚنُس نہ وَلہٕ۔ اَدٕ رٔٹِتھ ژےٚ۔ دَپان پَتہٕ ٲس نہٕ ہۄرَس گردنٕے تھوٚد وۄتھان۔ مگر حسین کوٚڑا واپس؟ واپس کوٚڑ نہٕ۔ حسین چھُ کریم۔ یہِ چھُ کریم ابن کریم۔ کریم ابن کریم۔ دوٚپُس وَلہٕ۔ دوٚپنَس، آگہٕ میٛانہِ، مےٚ چھِ شرم یِوان زینبَس کُن اگر نظر۔ ہورٕ اوس دَپان تیوٗتاہ پَتہٕ وَدان، دَپان اوسُس، بہٕ بَنیوس بٲیِس۔ بہٕ بَنیوس بٲیِس، بہٕ ہیوٚکُس نہٕ۔ مےٚ کٔر تُہٕنٛز وَتھ رُکٲوٕتھ۔ اَسہِ ما رُکوو کُنہِ ساتہٕ وَتھ؟ اَپُز کٔرۍ کٔرۍ، دھاندلی کٔرۍ کٔرۍ، بیہوٗدگی کٔرۍ کٔرۍ، گَرَس منٛز خاندارنہِ سۭتۍ غلط رفتار کٔرِتھ، پنٛنٮ۪ن اولادَن رنٛجنٲیِتھ، معاملن منٛز غفلہٕ کٔرِتھ، ڈرٛیٖم الیون گِنٛدۍ گِنٛدۍ، سوشل میڈیاہَس پٮ۪ٹھ گیمَن سۭتۍ آوُر روٗزِتھ، سوشل میڈیاہَس غلط استعمال کٔرِتھ، اکھ أکۍ سُنٛد عزت وٲلِتھ، اکھ اِنسان بے عزت کٔرِتھ، اَسہِ ما رُکوو وَتھ؟ یِم چھِ سٲری چیٖز یِم زَن أنٛدرٕ چھِ، کربلُک ہُر بننہٕ برٛونٛہہ عمر سعد سُنٛد ہُر یُس چھُ۔ لہذا چھِ یِہوٚے مجلس حسینی، یۄس زَن اِنسانَس عمر سعد سٕنٛزِ لشکرِ منٛز کڑان چھِ، اَنان چھِس حسین سٕنٛزِ لشکرِ۔ یہِ چھُ اکھ ماجرٕ کربلُک اکھ حصہٕ، مگر دوٚیِم حصہٕ، یہِ دِژ یہِ ذمہٕ دٲری انجام کٔمۍ؟ یہِ دِژ اصحاب حسین، انصار حسین انجام۔ مگر دوٚیِم یُس زَن حصہٕ چھُ، دوٚیِم مرحلہٕ، یۄس ذمہٕ دٲری سٲنۍ چھِ، سۄ گٔے، سۄ ذمہٕ دٲری دِژ انجام جناب زینب کبریٰ سلام اللہ۔ بس زٕ نۄقطہٕ کرٕ بہٕ أمِس بی بی ہٕنٛدِ ییٚتنَس عرض تہٕ أسۍ کرو جناب علی مجلس اختتامس کُن نِنٕچ کوٗشِش۔ اکھ صلوات پٔرِو بر محمد وآل۔ اکھ یہِ کہِ یعنی یُس نہ سانہِ خٲطرٕ بوٚڑ اکھ درس چھُ، بوٚڑ درس۔ سُہ کیٛاہ درس گوٚو؟ سُہ سبق چھُ سانہِ خٲطرٕ یہِ کہِ جناب زینب کبریٰ سلام اللہ علیہا چھِ صبرٕچ علم۔ صبر۔ ٲخری وصیت یۄس حضرت سید الشہداء علیہ الصلوۃ والسلامن کران روٗد جناب زینبس اتھ شبس منٛز، دوٚپنَس، بیٚنہِ دِ صبر، صبر۔ دوٚپنَس، بیٚنہِ دِ، ییٚلہِ صبرُک دامن یَلہٕ گژھِ، صبرُک دامن ترٛٲوۍزِ نہٕ اَتھو منٛز کینٛہہ۔ کیٛازِ شیطان چھُ اِنسان سُنٛد صبر پھُٹراوان۔ اگر نہٕ ژےٚ صبر کوٚرُتھ، یہِ کاروان ہیٚکہِ نہٕ پننِس مقصدس وٲتِتھ کینٛہہ۔ مقصد کیٛاہ چھُ؟ مقصد چھُ وۄنۍ اوٚتانۍ اوس بقایہِ دیٖن۔ توجہ کٔرۍزیو، بقا دیٖنٕچ۔ دیٖنچہِ بقا خٲطرٕ اوس سرِ حسین ضوٚرتھ، خوٗنہِ حسین ضوٚرتھ، یَتھ زَن سگ اوس دیُن۔ وۄنۍ چھُ پیغامِ حسین عالمس تام واتناوُن۔ وۄنۍ چھُ یہِ خوٗنہِ حسین ٹرانسفر کرُن کمن منٛز؟ رگن منٛز۔ کمن رگن منٛز؟ کوف چٮ۪ن رگن منٛز۔ عجیٖب چھُ زانہِ۔ کوف چٮ۪ن رگن منٛز۔ یِم کوٗفی ژٔلۍ۔ کوٗفی ژٔلۍ۔ یہِ چھُ یِمن رگن منٛز خوٗن بَرُن۔ یِمن گژھِ نہٕ وۄنۍ ناپاک خوٗن آسُن۔ یہِ گژھِ آسُن خوٗنہِ حسین علیہ الصلوۃ والسلام۔ یہِ گژھِ آسُن ثار اللہ۔ اَوَے چھِ ییٚلہِ أسۍ سلام چھِ دِوان، السلام علیکم یا ثار اللہ وابن ثارہ۔ یہِ چھُ خوٗنہِ خۄدا۔ خوٗنہِ خۄدا کیٛاہ چھُ؟ یہِ چھُ خوٗنہِ خۄدا سُہ پیغام، یہِ چھُ خوٗنہِ خۄدا سُہ لائحہ عمل، یہِ چھُ خوٗنہِ خۄدا سُہ مقصد یُس زن پروردگار عالمس حسین کربلا سٕنٛدِ خوٗنہٕ کہِ ذٔریعہٕ پوٗرٕ چھُ گژھان۔ لہذا اَتھ مقصدس چھِ بقا کرٕنۍ، اَتھ مقصدس چھِ رٲچھ کرٕنۍ۔ مگر کِتھ پٲٹھۍ چھِ کرٕنۍ زینبس یہِ رٲچھ؟ کِتھ پٲٹھۍ کرِ یہِ ٹرانسفر؟ توجہ کٔرۍزیو، بڑٕ دقت سان بوٗزِو۔ کِتھ پٲٹھۍ کرِ؟ کُنہِ زَنہِ کرِ؟ سفر کوٚرُن آغاز کٔمِس سۭتۍ؟ امامس سۭتۍ۔ امامس ورٲے ہیٚکہِ نہٕ زینب تہِ قدم تُلِتھ۔ فرق ٲس یِژٕے۔ ییٚمِس امامس سۭتۍ سفرُک آغاز کوٚرُن مدیٖنہٕ پٮ۪ٹھ عصرِ عاشوٗرس تانٮ۪تھ، سُہ اوس زِندٕ امام، آزاد امام۔ تٔمِس ٲسۍ لاسٹ کٮ۪ن مراحلن منٛز یِم زن مصٲیب آو، تِم مصٲیب اگر زٔمیٖنن آسمانن تہِ پٮ۪ن، توتہِ تہِ گژھِ نہٕ تِمن مُصیٖبتن برابری۔ مگر عصرِ عاشورہ پتہٕ یُس زن سفر چھُ زینبس، سُہ تہِ چھُ بیٚیِس امامس سۭتۍ۔ توجہ کٔرۍزیو۔ فرق چھِ یِژٕے یٲژ کہِ یہِ امام چھُ زنجیرٕ۔ بس عزیز، یہِ اوس بوٚڑ سبق یُس زن حضرت زینب کبریٰ سلام اللہ علیہن اَسہِ دیُت۔ یعنی کیٛاہ؟ یعنی راتُک امام، عصرِ عاشورہ، تَتھ کٔہمہِ اوس شروٗع۔ دٔہمہِ اوس شروٗع، امام اوس راتُک امام، یعنی حضرت حسین۔ تٔمِس پٮ۪ٹھ ؤدِو، بُکا کٔرِو۔ اور یوٗتاہ کٔرِو بُکا کہِ لشکرِ ابن عمر سعد تہِ گژھِ وَدُن۔ ووٚد لشکرِ عمر سعد۔ ییٚلہِ زینبن ووٚد، ییٚلہِ سکیٖنن ووٚد، رات کِس امامس پٮ۪ٹھ ؤدِو، مگر ہمراہ روٗزِو کٔمِس؟ أزکِس امامس، یعنی امام زمانہ۔ اَسہِ چھُنہ زینبی کردار نِبومُت، زینبی کردار چھُ یِہوٚے۔ ییٚلہِ رات کِس امامس ؤدِو، اَوَے ٲسۍ اساتذ اَسہِ وصیت کران کہِ 2 گٲنٛٹن تہِ اگر تُہۍ ؤدِو، مگر 24 گٲنٛٹہٕ زندگی ہٕنٛدۍ تِم دِیِو وقتہٕ کِس امامس سۭتۍ۔ اَتہِ نَس بیٚیِس امامس سۭتۍ جوان۔ دَپُس، مےٚ گٔے غلطی، مےٚ گیُنٛد زار گیُنٛد، مےٚ گٔے غلطی، مےٚ توٚگ نہٕ تجارت کرُن، مےٚ نہ ٲس نہٕ پَے مےٚ چھُ پننِس تجارتس منٛز حسین شریٖک کرُن، مےٚ کوٚر عمر سعد شریٖک، مگر آز چھُ سُہ آمُت۔ مےٚ نہ ٲس نہٕ پَے مےٚ چھُ پننِس تعلیٖم منٛز، مےٚ چھُ علی اکبر شریٖک کرُن، مےٚ کوٚر شبس تتھ منٛز شریٖک۔ آز ہٮ۪کو أسۍ ؤنِتھ۔ لہذا زینب کبریٰ ہن دیُت عالمس سبق امامتُک، درسِ ولایتُک، کہِ راتُک سفر تہِ گژھِ نہٕ طے اگر نہٕ ولایتس تل آسو، اگر نہٕ ولایتُک سایہِ آسہِ، اور أزیُک سفر تہِ ہیٚکہِ نہٕ مُکمل گٔژھِتھ اگر نہٕ ولایتس لرِ لوٚر بہٕ پکہٕ۔ سُہ زینب سُنٛد کلیجہٕ، زینب سٕنٛز شہامت، زینب سٕنٛز شجاعت، زینب سُنٛد صبر۔ اتھ صبرس برونٛہہ کنٮ۪تھ چھِ تمام انبیاہن ہُنٛد صبر، یُس زن زانوِ عدم چھُ طے کران سُہ صبر۔ اوے ٲسۍ ونان کہِ بعض اساتذ، الزینب وما زینب وما ادراک ما زینب۔ یہِ تۄہہِ کیٛاہ پَے چھو زینب کَس چھِ وَنان؟ کۄس زینب؟ ییٚمِس زَن بوے تہِ چھُ شہیٖد۔ یعنی یۄس شہیٖد بایَن ہٕنٛز بیٚنہِ چھِ۔ کۄس زینب؟ یۄس زَن شہیٖد اولادَن ہٕنٛز موج۔ کۄس زینب؟ یۄس زَن شہیٖد بابتھرَن ہٕنٛز پۄپھ تہِ چھِ۔ بلکہِ اگرے پتھ پہمتھ گژھو، کۄس زینب؟ یۄس زینب شہید ماجہِ ہٕنٛز کوٗر تہِ چھِ، کۄس زینب یۄس زن شہید بابہٕ سٕنٛز کوٗر تہِ چھِ، کۄس زینب یۄس زن زہرٕ امام حسن مجتبیٰ سٕنٛز بیٚنہِ تہِ چھِ۔ سۄ زینب، أمِس زینب سُنٛد کلیج کیٛاہ گژھِ آسُن؟ کٔمۍ چیٖزن بنٲو کامیاب زینب؟ فقط صبر، فقط استقامت۔ استقامت یۄس جناب زینب کبریٰ سلام اللہ علیہا۔ لہذا ییٚلہِ وٲژ زینب کبریٰ، سٮ۪ٹھاہ ییٚمہِ ساتہٕ نا یہِ سورُے ماجرٕ وٕچھُن، سورُے ٲس کربلُک منظر وٕچھان۔ کتہِ تھَس ٲس وٕچھان؟ سۄ ٲس وٕچھان حسین سٕنٛدِس چہرے مبارکس پٮ۪ٹھ۔ حسین سُنٛد چہرے مبارک۔ کُنہِ ساتہٕ اوس یہِ صبرٕچ لاکم یَلہٕ گژھان۔ کُنہِ ساتہٕ ٲس بعض مقتلو مُطٲبِق ٲس اَکہِ لَٹہِ درٛایہِ زینب، سۄ وٲژ حسینس برٛونٛہہ مقتلس منٛز۔ کتہِ نَس؟ ییٚمہِ ساتہٕ زن علی اکبر علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تٔمۍ زُو دیُت، ییٚمہِ ساتہٕ تٔمۍ جان دیُت۔ بعض مقتلن منٛز لیکھان کہِ زینب وٲژ تلے زینبس پٮ۪ٹھ، ییٚتہِ نہٕ زن وٕچھُن پنُن بوے، تٔمۍ سٕنٛدِس سیٖنے اطہرس پٮ۪ٹھ اوس شُمر سوار گوٚمُت۔ پتہٕ ووٚنُن عمر سعدس، عمر سعدا، ہے، تۄہہِ منٛز چھُنہ کانٛہہ مُسلمانا یُس زن یہِ وٕچھان، یا چھُ فرزندِ رسول اللہ، یا چھُ فرزندِ فاطمہ زہرا، یا چھُ فرزندِ شیرِ خدا، یا أمۍ سٕے چھُوا أمۍ سٕنٛزے گردن پٮ۪ٹھ شُرۍ چلاوان؟ عزیزانِ محترم، زینبن وٕچھن تمام منظر، مگر سلام تٔمِس زینبس، ییٚمۍ زینبن یہِ خوٗنِ حسینُک پیغام تمام تِمن مردِ کوٗفین، مردِ انسانن ہٕنٛزن رگن منٛز بوٚر۔ تمام تٔمِس زینبس۔ لہذا اکھ جملہٕ کرٕ عرض، عزیزانِ محترم، یِہوٚے زینب، یۄس زن سٮ۪ٹھاہ ٲس زیر أنمٕژ وۄنۍ أمۍ مرگن۔ زبانِ حال ونوس کہِ زینب کٔمِس ودِ ہا، زینب کیٛاہ کرِ ہا؟ زینب کرِ ہا اسیرن ہٕنٛز سربرٲہی، زینب کرِ ہا امام بیمارس ہمراہی، کِنہٕ زینب کرِ ہا یِمن سرن پتہٕ پتہٕ لیل؟ تِم زینب کبریٰ سلام اللہ علیہا ییٚلہِ میدانِ کربلاہس منٛز ییٚمہِ ساتہٕ نہ وۄنۍ نیرُن اوس اَتھ قٲفلس، ییٚمہِ ساتہٕ یہِ قٲفلہٕ درٛاو، دَپان کِتھ پٲٹھۍ کوٚرُکھ یہِ قٲفلہٕ تیار؟ دَپان سر بٔرِکھ نیزن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ سر نیزن پٮ۪ٹھ آیہِ کھالنہٕ، جناب زینب کبریٰ آیہِ ریسن کرنہٕ، جناب امام سجاد آو اَتھ اوٗنٹس پٮ۪ٹھ گنٛڈنہٕ۔ دَپان تِکیٛازِ امام اوس بٮ۪مار، امام اوس تیوٗتاہ بٮ۪مار، امام اوس نہٕ ٹھوٗرِتھ ہٮ۪کان اَتھ اوٗنٹس پٮ۪ٹھ۔ دَپان دوٚپُکھ، أنِوُکھ زنجیٖر، أنِو زولان، یِم کٔرِکھ امام سجاد علیہ الصلوۃ والسلام۔ عزیزو، اَکوے مرد اوس نا یِمن اہلِ بیتن منٛز، یِمن اہلِ بیتن منٛز أمِس تہِ آو یہِ رز کرنہٕ، أمِس تہِ آو زنجیٖر کرنہٕ۔ دَپان اَتھ اوٗنٹس پٮ۪ٹھ پتہٕ آے اہلِ بیت کرنہٕ۔ دَپان بچن آیہِ کُنہِ رز کرنہٕ۔ دَپان بیٚیہِ آیہِ یِمن اوٗنٹن پٮ۪ٹھ کھالنہٕ، مگر کپٲرۍ آیہِ یِم کڑنہٕ؟ دَپان یِم آیہِ مقتل کِنٮ۪تھ کڑنہٕ۔ ییٚلہِ مقتلس نِش واژٕ، عزیزو، اتہِ آسہٕ جنازٕ ٲسۍ، جنازٕ ٲسۍ ڈولان۔ کم جنازٕ ٲسۍ؟ یِم ٲسۍ انصارِ حسین، یِم ٲسۍ اصحابِ حسین۔ اکہِ سایڈٕ اوس علی اکبرُن جنازٕ، بیٚیہِ سایڈٕ اوس حسین کربلا سُنٛد جنازٕ۔ دَپان بیٖبی آیہِ وۄٹہٕ یِمو اوٗنٹو پٮ۪ٹھ۔ اکھ اکھ بیٖب ٲس أکِس أکِس جنازس نالہٕ موٚت کٔرِتھ ودان۔ اکہِ سایڈٕ اوس گژھان میانہِ اکبرا، یا میانہِ قاسما، یا میانہِ عزیزا۔ مگر اکھ بیٖبا ٲس کران، سۄ ٲس کران فرات کُن صدا دِوان، یا میانہِ عباسا۔ کران ٲس میدان مقتل کُن صدا دِوان۔ وَلہٕ حسین، تیٚلہِ چھُے گژھُن شام سفر۔ ألا لعنة الله. چھےٚ سردار زینب یتیٖم کاروان، کٔرِتھ رز اِمامس پکان شہرِ شام۔ چھےٚ سردار زینب یتیٖم کاروان، کٔرِتھ رز اِمامس پکان شہرِ شام۔ کٔرِتھ خاک بر سر وداع شاہ حسینس، کٔرِتھ رز اِمامس پکان شہرِ شام۔ پکان سۭتۍ نیزٕ، دپان نیزٕ دارس، متو برایہِ دیٖتو أمِس تشنہٕ کامس۔ پکان سۭتۍ نیزس، دپان نیزٕ دارس، متو برایہِ دیٖتو أمِس تشنہٕ کامس۔ یہو تریشہِ ہوٚت چھُم، یہو تریشہِ ہوٚت چھُم، زخم چھُس جبیٖنس، کٔرِتھ رز اِمام۔ ژٕ مت وَد تہٕ تسلا دِوان ٲس سکیٖنس، صبر ہٮ۪تھ سکیٖنہ، گژھو بیٚیہِ مدیٖنس۔ ژٕ مت وَد تہٕ تسلا دِوان ٲس سکیٖنس، صبر ہٮ۪تھ سکیٖنہ، گژھو بیٚیہِ مدیٖنس۔ ژٕ مت وَد تہٕ تسلا دِوان ٲس سکیٖنس، صبر ہٮ۪تھ سکیٖنہ، گژھو بیٚیہِ مدیٖنس۔ تٔتی دٲدِ باوَکھ رسولِ خدایہِ، کٔرِتھ رز اِمام پکان شہرِ۔ رسول خدا